السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، تُہۍ ٲسِو اَصٕل پٲٹھۍ۔ أسۍ ٲسۍ سبق پَران پرٛونٛژھٕ پٮ۪ٹھ چِٹھۍ۔ آز چھِ اَسہِ اَمِچ مشق کَرٕنۍ۔ أسۍ یِمو گۄڈٕنِکِس سوالَس پٮ۪ٹھ۔ یہِ چھُ وَنان، جواب لیکھِو، سجاد حسین کیٛازِ چھُ پرٛونٛژھ گوٚمُت؟ اَتھ چھُ جواب، سجاد حسین سُنٛد مام بنیو تحصیلدار، تٔمِس لٔج پرٛونٛژھٕ ڈیوٹی، تٔمۍ سٕے سۭتۍ چھُ سُہ پرٛونٛژھ گوٚمُت۔ دوٚیِم، پرٛونٛژھٕ کیٛاہ وُچھ تٔمۍ سڑکہِ دُپاسے کُلٮ۪ن پٮ۪ٹھ؟ تٔمۍ وُچھ سڑکہِ دُپاسے بے شُمار راتہٕ کرٛیل کُلٮ۪ن پٮ۪ٹھ گُگوٗس ترٛٲوِتھ۔ ترٛیٚیِم، شاہدرہ شریٖفَس منٛز کٔمۍ سٕنٛز زِیارت چھےٚ؟ شاہدرہ شریٖفَس منٛز چھےٚ حضرت سید غلام شاہ بادشاہ سٕنٛز زِیارت۔ اَمہِ پَتہٕ چھُ بیٛاکھ سوال، رازویٖر پٮ۪ٹھٕ کوٗتاہ دوٗر چھُ شاہدرہ شریٖف؟ شاہدرہ شریٖف چھُ رازویٖر پٮ۪ٹھٕ 34 کِلومیٖٹر دوٗر۔ پَتہٕ چھُ بیٛاکھ سوال، حضرت شاہ اسرار صٲبُن آستان کَتھ جایہِ چھُ؟ کشتواڑ سرِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چوگان ناو چھُ، اَتہِ چھُ شاہ اسرار صٲبُن آستان۔ درُست کٔرِتھ رلٲوِو۔ شہباز ویٖر اوس رازویٖر روزان، جانباز کشتواڑ چھُ کشتواڑ روزان، رسا جاودٲنۍ چھُ بدٕروہ روزان، گامگر کشتواڑ چھُ کشتواڑ روزان، وفا بدٕروٲہی اوس بدٕروہ روزان۔ یعنی کہِ اَسہِ چھُ وُچھُن یِمو منٛز کَتھ سۭتۍ لَگہِ اوس تہٕ کَتھ سۭتۍ لَگہِ چھُ تہٕ کُس کَتہِ اوس روزان۔ شہباز رازویٖر چھُ رازویٖر روزان، اَتھ یی چھُ۔ جانباز کشتوٲرۍ اوس کشتواڑ روزان، یہِ چھُ ییٚمہِ دُنیا درٛامُت۔ رسا جاودٲنۍ اوس بدٕروہ روزان، کامگار کشتوٲرۍ اوس کشتواڑ روزان، وفا بدٕروٲہی چھُ بدٕروہ روزان۔ اَمہِ پَتہٕ چھُ ژوٗرِم سوال بیٛاکھ، زِٹھِس بٲیِس لیکھِو چِٹھۍ، تَتھ منٛز بٲیِو تٔمِس ایٚکسکرشنُک مۄخصر حال۔ أسۍ لیکھو ہاورہ، 27 جوٗن 2021، ٹاٹھہِ بایی جان، وۄمید چھم وارَے آسکھ۔ بہٕ اوسُس راتھ گوٚمُت دوستن سۭتۍ ایٚکسکرشن۔ أسۍ ٲسۍ ٹُلِپ گارڈن گٔمٕتۍ۔ ٹُلِپ گارڈنس منٛز ٲسۍ رنگہٕ رنگہٕ گُلۍ لالہٕ پھٔلمٕتۍ۔ تِم وٕچھِتھ اوس جنتُک اکھ منظر أچھن برونٛہہ کُن یِوان۔ جلد یہِ گرٕ تہٕ أسۍ گژھو گرِکۍ بٲژ اور چکرس۔ چون بوے بلال احمد۔ اُمید چھِ یوٚتام آسہِ تۄہہِ سمجھ آمُت یہِ۔ تُہۍ کٔرِو یہِ پننہِ کاپی پٮ۪ٹھ نوٹ۔ پگاہ میلو أسۍ باقٕے سوال ہٮ۪تھ۔ توٚتام دِیِو اِجازت، خۄدایَس حوالہٕ۔